فرماوان چھِ اَکہِ ساتہٕ حضرت محمد صلی اللہ علیہ وسلم پننٮ۪ن سٲتھین، اگر أسۍ کُنہِ ساتہٕ جنگس اندر فتح یاب گژھو، پتہٕ اگر مشرکین یِن تۄہہِ نِش صلح کرنہٕ کہِ غرضہٕ، دپن، أسۍ کرو تۄہہِ سۭتۍ صلح، تۄہہِ چھُو لٲزمن صلح کرُن، تۄہہِ چھُو نہٕ اَمہِ گُمنڈ گژھُن کہِ أسۍ گٔے فتح یاب، یا اَمہِ لالچہِ چھُنہٕ تۄہہِ گژھُن کہِ اَسہِ زیوٗن مالِ غنیمت، وۄنۍ کرو نہٕ أسۍ صلح کینٛہہ۔ تۄہہِ چھُو لٲزمن صلح کرُن۔ تۄہہِ چھُو نہٕ جنگس منٛز اصرار کرُن کینٛہہ، اضافہٕ کرُن کینٛہہ۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا اذا ضربتم فی سبیل اللہ فتبینوا ولا تقولوا لمن القی الیکم السلام لست مؤمنا تبتغون عرض الحیاة الدنیا فعند اللہ مغانم کثیرة۔ سورہ نساء آیت نمبر 94 اندر چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو، اذا ضربتم فی سبیل اللہ فتبینوا ولا تقولوا لمن القی الیکم السلام۔ ییٚلہِ تہِ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز نیٖرِو جہاد کرنہٕ خٲطرٕ، تحقیق ٲسۍزیو کران۔ پتہٕ اگر کانٛہہ شخص تۄہہِ پٮ۪ٹھ سلام ونِوٕ، تٔمِس ؤنۍزیو نہٕ کینٛہہ، ژٕ چھُکھ کٲفِر، ژٕ چھُکھ نہٕ مُسلمان۔ امہِ پتہٕ کیٛاہ فرماوان؟ تبتغون عرض الحیاة الدنیا فعند اللہ مغانم کثیرة۔ بیٚیہِ اگر تُہۍ اللہ تعالیٰ سٕنٛز غنیمت چھِو یژھان یتھ دُنیاہس اندر، تیٚلہِ چھُ اللہ تعالیٰ ہس نِش غنیمتن ہٕنٛدۍ خزانہٕ۔ تمہِ دۄہ بادشاہس، ییٚمہِ زمانٕچ أسۍ کتھ چھِ کران، یِم بادشاہ ٲسۍ آسان، یہِ تِم پنُن دیٖن اوس آسان، تتھ پٮ۪ٹھ باقین سارنٕے عمل کرنس پٮ۪ٹھ ٲسۍ تِم مجبوٗر کران، یعنی ظلم و جبر ٲسۍ کران اتھ خٲطرٕ۔ اتھ متعلق تہِ کیٛاہ فرمو جناب حضرت محمد صلی اللہ علیہ وسلمو؟ فرمو کہِ اللہ تعالیٰ چھُ فرماوان سورہ بقرہ آیت نمبر 256 اندر،